تو ترٛٹھ پیٚیہِ أمِس میٛانہِ زنانہِ، تو أمۍ فرٛجَس منٛز واتنوو سُہ۔ تو نٮ۪بر تہِ کَتہِ بَنہِ مےٚ نیرُن؟ مےٚ پیٚیہِ ییٚمِس کھٔٹِتھ دۄن ترٛٮ۪ن دۄہَن۔ کوٚت چھُ گوٚمُت؟ کوٚت چھُ گوٚمُت تاونَس؟ مےٚ چھُنہٕ أتھی یِوان سُہ وٲتِتھ۔ خبر کَتھ تارِ لوٚگ۔ ہاے افسوٗس، افسوٗس۔ نہ، یور چھےٚ ژےٚ کامہِ تھٲومٕژ، ژٕ ژوٚلُکھ فرٛجَس منٛز۔ مےٚ گوٚو تاوَن میٛانہِ حقہٕ، مےٚ گوٚو مُصیٖبت۔ نَے گٔے کھا جانوَر، ژےٚ ووتنَس بہٕ اَتھ فرٛجَس منٛز، واتنَس بہٕ ژےٚ۔ کامہِ پٮ۪ٹھ چھِ یِم کٲم دِوان۔ نَے، میون اِنصاف یِنَے میٛانہِ، بہٕ چھُکھ اِنصاف یِنَے، میون اِنصاف کَر کیٛاہ توتہِ۔ اکھ کتھ، کٲم نہ کرے نہٕ بہٕ کینٛہہ۔ کٲم نہ کرے نہٕ بہٕ کینٛہہ۔ نہ، بیٚیہِ ہا ترٛاو مےٚ دۄہے کامہِ کران، وۄنۍ کیٛاہ گژھِ کٲم کران، وۄنۍ پانہٕ تہِ کر کٲم کٲم کینٛہہ۔ مےٚ گژھکھ دۄہس آرام، مےٚ کران کٲم تہِ کر۔ نہ، کیٛاہ زنانہِ مٔہنِوِس چھِ پٮ۪وان زنانہِ خدمت کرٕنۍ، نہ کہِ زنانہِ پٮ۪وان مٔہنِوِس خدمت کرٕنۍ۔ وٕچھ نظر کُس کیٛاہ چھِ أمۍ دِوان، بہٕ نَے لاسٹ کٲم کَرے بہٕ۔ اَمہِ پَتہٕ نَے کَرے بہٕ کٕہٕنۍ کٲم۔ اَمہِ پَتہٕ کَرے نہٕ بہٕ کٕہٕنۍ کٲم۔ ہے سا ترٛٹھ، مےٚ چھِ نٮ۪مٲزۍ وۄنۍ وَنان، مےٚ چھُ دۄہَس ڈوٗناوان یہِ 10 آنٛگنَن۔ مےٚ چھُ وۄنۍ ہمسایَن تہِ پٮ۪وان ڈوٗن دیُن، مےٚ چھِ وۄنۍ مےٚ ناد دیُن، ناد کٔرِتھ یِوان، اَسہِ دِ ڈوٗن پھَل، ژےٚ چھُے ایٚکٕسپیٖریَنٕس۔ مےٚ نَے اوس خانٛدرٕ برونٛٹھ زٕہٕنۍ ڈوٗمُت، مےٚ نَے موج ٲس وَنان، مےٚ سا روز تھوٚدُے واتان، ژےٚ مےٚ تھوٚد واتناوان سورُے، أمۍ بہٕ ختم کوٚرُس زنانہِ۔ میک اپ کیٛاہ چھِ کران، ہاں؟ نہ، ژٕ کیٛاہ چھکھ جٔژل بٕتھِس میک اپ کران؟ اَتھ کیٛاہ گژھِ میک اپ کرنہٕ سۭتۍ؟ نہ، ترٛٹھ مےٚ چھِنہٕ جٔژل بٕتھِس، مہربٲنی۔ نہ، ڈُو سٲرسٕے۔ بس، یۄس یہِ میٛٲنۍ لاسٹ کٲم، اَمہِ پتہٕ کرٕ نہٕ بہٕ اکھ کٲم تہِ۔ نہ، چھکھ نہ مےٚ شِکست وٲنٛسہِ کوٗر۔ چھکھ نہ؟ ژٕ بناوکھ ییٚتہِ میٛٲنۍ میک فنیٖس، پتہٕ کیٛاہ چھکھ ژٕ، چھکھ نہٕ ژٕ کِہیٖنۍ۔ نہ، تۄہہِ میٛانہِ مٲلِس پراپرٹی پنٕنۍ، میٛانہِ مول SHO، موج چھِ DSP۔ مےٚ جنرل یہِ جنرل بہٕ پُلیٖسَس منٛز نوکری کران تہٕ۔ نہ، یَنہٕ پٮ۪ٹھ ژٕ آیَکھ سٲنِس گرس منٛز تہٕ اَسہِ آیہِ نہ تٔتھۍ سۭتۍ واریاہ شِکست پھَٹیو پھَٹیو۔ ژےٚ چھُے نہٕ، ژےٚ چھے ترٛٹھ ناو، ژےٚ آسی ژےٚ ترٛٹھ یِوان گرس۔ کیٛاہ، کیٛاہ، کیٛاہ؟ نہ، ڈوٗمَس، ڈوٗمَس۔ نہ، پیٚیہِ بہٕ نہ ڈوٗنۍ وۄنۍ کُنے أکِس، نہ، ترٛٹھ چھُنہ آز۔ لاسٹ کٲم، لاسٹ کٲم چھے۔ تَمہِ پَتہٕ کَرے نہٕ بہٕ کٕہٕنۍ کٲم۔ دیٖرو، مےٚ وَن یَوٕے پرٛار لَگیو واے، ژٕ نہ پرٛاریوکھ، یہِ کوٚرتھم پھیٛار لَگیو واے۔ نہ وٕنہِ ٲسٕم مِمی جانَس خدمت کَرنَے، نہ وٕنہِ ٲسٕم۔ نہ ترٛٹھ پیٚیہِ أمِس بَکھ تہِ۔ خبر کَپٲرۍ چلے فایر، خبر کَپٲرۍ چلے فایر۔ تہٕ بہٕ اوسُس ڈُوان، مےٚ کیٛاہ کوٚرُے ژےٚ؟ بَکھ تہِ۔ ترٛٹھ پیٚیہِ أمِس بَکھ تہِ۔ کٕم کار چھِ مےٚ یہِ کرناوان؟ مےٚ چھُنہٕ زانٛہہ خانٛدرٕ برونٛٹھ لوٚگمُت اَتھَے۔ مےٚ ٲس نہٕ پَیی جاڑوٗ کِتھ پٲٹھۍ چھُ پٮ۪وان چلاوُن۔ ییٚلہِ بہٕ أمِس سۭتۍ خانٛدر کوٚر نا، ایٚکٕسپیٖریَنٕس میلے مےٚ یَتھ منٛز واریاہ۔ السلام علیکم بھابھی، ژٕ کَتہِ چھُکھ بٲے لال؟ وعلیکم السلام۔ ژٕ کَتہِ چھُکھ بٲے لال؟ سُہ چھُ ییٚتہِ، سُہ چھُ وُنہِ۔ ہے بھابھی، ژےٚ کیٛازِ چھُے یہِ مردانہٕ آواز تھوڑا؟ ہے نہ سا، یہِ چھُ باسان۔ تو ژٕ نیا تاوَن، ژٕ نیا تاوَن۔ نو، یہِ گوٚو تاوَن ٲخٕر کار۔ مگر ژٕ نَے چھُکھ کِہیٖنۍ۔ نو کیٛازِ؟ مےٚ کیٛاہ کار کوٚرا؟ ژےٚ چھےٚ سۄ زنان چھوٚپمٕژ۔ مگر تیٚلہِ تاوَن دَپان ژٕ تٔمۍ سُنٛدُے پھٮ۪رن لوگ۔ نو کیٛاہ کَرٕ؟ نو پریشان کوٚرنَس، نو کارِ ذلیٖل کوٚرنَس۔ اَسہِ چھےٚ اَمے جارَن سۭتۍ چھوٚپمُت۔ نو ترٛٹھ پیٚیَس نو، سۄ چھا وانان یورُک، تٔمۍ دیُت ختم کوٚرنَس۔ تو مگر نو سۄ چھِ 50 ہِش مَتان اورٕ۔ دوٚپمَے کِہیٖنۍ چھُکھ نہٕ ژٕ۔ نو وۄنۍ کیٛاہ؟ کِہیٖنۍ چھُکھ نہٕ ژٕ۔ مےٚ اوسُکھ باسان بہٕ اَصٕل اِنسان چھُکھ۔ نو اَصٕل کُس چھُ آز أمِس زَنان؟ سُہ چھُے نہٕ اَصٕل، ژےٚ پانَس ؤنۍ زِ ہا پَنٕنۍ خبرا۔ نو میٛٲنۍ ترٛاو ژٕ، مےٚ چھُ کَمٕے کَران تہٕ مےٚ چھُ باسان یہِ بانَے یوت کَران۔ ژٕ اوسُکھ ژےٚ بوٗٹھ کھۄر ووٚتھُے درٛوٚستُے وٕنہِ۔ نو ژےٚ کَتہِ وُچھُتھ؟ تہٕ بہٕ چھُس نظر تھٲوِتھ گامَس۔ نو میٛٲنۍ زنان چھِ CCTV camera. نو پانہٕ ؤنۍ زِ ہا خبر۔ سُہ آسہِ پَشُن۔ نو ژٕ چھُکھ فِتنہٕ، نو ییٚمہِ ساتہٕ ژٕ مےٚ آوُکھ تَمہِ ساتہٕ گٔے مےٚ زنان سۭتۍ لڑٲے۔ ییٚمہِ ساتہٕ ژٕ آوُکھ تَمہِ ساتہٕ ژےٚ چھےٚ پَے؟ ژےٚ ٲس گرِ سٲرٕے ڈِٹیل، ژٕ اوسُکھ نا فرٛجَس منٛز بیوٗٹھ کھٔٹِتھ۔ ژےٚ کیٛاہ ووٚنُے؟ میٛٲنۍ زنان۔ ژٕ چھُکھ میٛانہِ زنان سۭتۍ۔